چیٖز، ییٚمہِ ذٔریعہٕ اِنسان خۄدایَس تام واتہِ۔ ہم مول، ہم موج۔ کیٛازِ ییٚتٮ۪ن چھِ اکھ موج اکھ گُزریمٕژ، أمۍ سٕنٛدسٕے فرزندس چھِو تُہۍ تعزیت تسلیت خٲطرٕ آمٕتۍ، توے دوٚپ بہرحال أتھۍ پٮ۪ٹھ کرو کینٛہہ چیٖز معروضات کینٛژن مِنٹن منٛز تہٕ مجلس کرو تمام۔ خۄدایس تام واتنُک ذٔریعہٕ، خۄدایس تام واتنٕچ وتھ چھےٚ موج، مول۔ شخص آو بخدمتِ نبی اکرم، رسالت مآب حضرت محمد مصطفیٰ، یا رسول اللہ، من أبرأ، بہٕ کٔمِس سۭتۍ کرٕ نیکی، مےٚ وَن تہٕ بہٕ کٔمۍ سٕنٛز کرٕ زیادٕ خدمت، بہٕ کٔمِس سۭتۍ کرٕ شفقت؟ رسول اسلام ووٚننس، أمك، پننہِ ماجہِ سۭتۍ کر نیکی، پننہِ ماجہِ ہٕنٛز کر خدمت، پننہِ ماجہِ سۭتۍ کر محبت۔ سوالین کٔر وۄنۍ ژھۄپَے، وۄنۍ کوٚرُن دوٚیمہِ لٹہِ سوال، ثم، یا رسول، اَمہِ پتہٕ کٔمِس سۭتۍ کر نیکی؟ اَمہِ پتہٕ کٔمِس سۭتۍ کر محبت؟ چلو، ژےٚ ووٚنُتھ ماجہِ سۭتۍ، اَمہِ پتہٕ؟ دوٚپُس، اَمہِ پتہٕ گوٚو أمك، بیٚیہِ ماجہِ سۭتی۔ سوالین کٔر بیٚیہِ ژھۄپہٕ۔ وۄنۍ کوٚرُن ترٛیٚیِمہِ لٹہِ سوال، یا رسول، تَمہِ پتہٕ کٔمِس سٕنٛز کر نیکی؟ تَمہِ پتہٕ کٔمِس سۭتۍ کر محبت تہٕ شفقت؟ کٔمۍ سٕنٛز کر خدمت؟ رسالت مآب، نبی اعظم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُس ترٛیٚیِمہِ لٹہِ تہِ ونان، أمك، پننہِ ماجہِ ہٕنٛز نیکی، پننہِ ماجہِ سۭتۍ کر خدمت، پننہِ ماجہِ سٕنٛدِ وال احسان نکھٕ۔ وۄنۍ کوٚر سوالی، گوٚو بہرحال حٲرتن رسول اسلامس، بہٕ چھُس یورٕ ونان بہٕ کٔمِس سۭتۍ کرٕ نیکی، یہِ چھُ ونان ماجہِ سۭتۍ۔ ترٛیٚیہِ لٹہِ کوٚر نس سوال، کٔمِس سۭتۍ کرٕ نیکی؟ دوٚپنس ماجہِ سۭتۍ۔ کٔمۍ سٕنٛز کر خدمت؟ ماجہِ۔ وۄنۍ کوٚر سوالین یہِ جُرأت ہِش کیٛاہ تام، وۄنۍ کوٚرُن ژوٗرمہِ لٹہِ تہِ سوال، یا رسول، تَمہِ پتہٕ کٔمِس سۭتۍ کرٕ نیکی؟ دوٚپنس، أباك، پننِس مٲلِس سۭتۍ۔ ژور سوال کٔرنس، ژورو سوالو منٛز دِژ ترٛٮ۪ن سوالن جواب، أمك، پننہِ ماجہِ سۭتۍ کر نیکی، پننہِ ماجہِ ہٕنٛز کر خدمت، پننہِ ماجہِ ہُنٛد کر احسان، پننہِ ماجہِ سۭتۍ کر شفقت۔ ژوٗرمہِ لٹہِ ووٚننس کٔمۍ سٕنٛدِ خٲطرٕ؟ مٲلۍ سٕنٛدِ خٲطرٕ۔ یعنی انسانا، پننِس محبتس چھِ ژےٚ ژور حصہٕ کرٕنۍ، پننِس شفقتس چھِ ژےٚ ژور حصہٕ کرٕنۍ، پننِس خدمتس چھِ ژےٚ ژور حصہٕ کرٕنۍ۔ ترٛےٚ حصہٕ کٔمۍ سٕنٛدۍ چھی؟ اکھ حصہٕ چھُ مٲلۍ سُنٛد۔ ماجہِ ہٕنٛدِس محبتس پٮ۪ٹھ، ماجہِ ہٕنٛدِس شفقتس پٮ۪ٹھ چھُ زیادٕ سٹریس، زیادٕ سٹریس۔ ساروی کھۄتہٕ زیادٕ زور چھُ آمُت دِنہٕ ماجہِ ہٕنٛز خدمت، ماجہِ ہٕنٛز خدمت۔ ترٛےٚ حصہٕ چھے موج حقدار چانہِ خدمتٕچ۔ ترٛےٚ حصہٕ چھے موج حقدار چانہِ محبتٕچ۔ ترٛےٚ حصہٕ چھے موج حقدار چانہِ شفقتٕچ۔ ترٛےٚ حصہٕ چھے موج حقدار، یعنی گویا 100 منٛزٕ 75% چھےٚ موج حقدار چانہِ خدمتٕچ، 25% چون مول۔ بیٛاکھ شخص آو بخدمت رسول اللہ صلی اللہ علیہ وآلہ وسلم، یا رسول، یہِ چھا مُمکِن ماجہِ ہُنٛد احسان یِیا پتہٕ نکھٕ والنہٕ زانٛہہ؟ رسول اسلام دوٚپُس، موج چھےٚ من شعائر اللہ، یہِ چھُ خۄداے سٕنٛدیو نِشٲنیو منٛز اکھ نِشٲنی اکھ، أمۍ سُنٛد حق چھُنہٕ نکھٕ وسان۔ ژٕ خبر کیٛاہ تہِ کر تہٕ۔ یا رسول، توتہِ کانٛہہ طریٖقہ، توتہِ کانٛہہ طریٖقہ کہِ بہٕ والہٕ ہا پننہِ ماجہِ ہُنٛد حق نکھٕ کُنہِ طریٖقہٕ؟ دوٚپُس، یہِ چھِ شعائر اللہ، یہِ چھِ خۄداے سٕنٛز نِشٲنی منٛز اکھ نِشٲنی، أمۍ سُنٛد حق ہٮ۪کَکھ نہٕ نکھٕ وٲلِتھ یِتھ پٲٹھۍ کینٛہہ۔ دوٚپُس، یا رسول، توتہِ کانٛہہ طریٖقہ؟ دوٚپمَس، اگر ژٕ پوٗرٕ زندگی موج پنٕنۍ نکھن کِتھ پھِروٕہن، حج کرناوہن، زیارت کرناوہن، نکھن کِتھٕے پھِروٕہن، خدمت تہِ کرہس، بیٚیہِ ییٖتیٛاہ کٲیناتس منٛز سنگریز چھِ، تیٖتیٛاہ مُقابل روزکھ ژٕ أمِس برونٛہہ کنہِ اِستاد، خشوع تہٕ خضوع سان، نرمی سان۔ توتہِ ہٮ۪ککھ نہٕ تمہِ اکہِ لرِ پھِرنیُک، تمہِ اکہِ وۄگڈُلنیُک تہِ حق ادا کٔرِتھ، یُس ژےٚ ماجہِ ہٕنٛدِس شِکمس منٛز اکہِ لٹہِ دیُتمُت چھُے۔ اکہِ لٹہِ۔ توتہِ ہٮ۪ککھ نہٕ تمہِ اکہِ وۄگڈُلنیُک، تمہِ اکہِ لرِ پھِرنیُک حق ادا کٔرِتھٕے، یُس ژےٚ ماجہِ ہٕنٛدِس شِکمس منٛز اکہِ لٹہِ دِژیوتھ۔ اگر ژٕ یوٗژ خدمت تٔمۍ سٕنٛز کرکھ، وٕچھ حق تہٕ کیٛاہ چھُ احسان أمِس ماجہِ ہُنٛد، یُس شعائر اللہ چھِ۔ وۄنۍ رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم یہِ فرماوان چھِ، اُم سلمہ چھےٚ زوجہ نبی، یہِ چھِ نبی اسلام سٕنٛز زوجہ ام المومنین، یہِ چھےٚ برتل بوزان یہِ کتھ۔ وۄنۍ ییٚلہِ نفر درٛاو، یہِ ام المومنین پیٚیہِ وٲتِتھ، دوٚپنس، یا رسول اللہ، یہِ چھا تھزر ماجہِ؟ یہِ چھا بجر ماجہِ؟ رسول اسلام فرمونس، اُمہِ سلمہ، ژےٚ بوٗزتھٕے نہٕ تیٚلہِ وُنہِ کینٛہہ، ژےٚ بوٗزتھٕے نہٕ کینٛہہ۔ یُس تھزر ماجہِ چھُ، مےٚ کوٚرُن تیٚلہِ بیانٕے کینٛہہ۔ أمِس ماجہِ ہُنٛد تھزر کیٛاہ چھُ، ماجہِ ہُنٛد مرتبہٕ کیٛاہ چھُ، ماجہِ ہٕنٛز بُلندی کیٛاہ چھِ۔ اذا حملت المرأة، ییٚمہِ وِزِ یہِ موج حاملہ آسان چھےٚ، 9 رٮ۪تن چھُ أمۍ سُنٛد بچہٕ آسان أمۍ سٕنٛدِس شِکمس منٛز، أمۍ سٕے بچس چھُ آسان حمل کران، للوان، پکناوان۔ یپٲرۍ یہِ موج گژھِ، یہِ بچہٕ آسان أمۍ سٕے یٔڈ منٛز، أمۍ سٕنٛدسٕے شِکمس منٛز۔ یِمن 9 رٮ۪تن چھِ یہِ سٮ۪ٹھاہ سختی تُلان، سٮ۪ٹھاہ مُشکِل تُلان، سٮ۪ٹھاہ مُصیٖبت تہٕ آزار تُلان۔ مگر دَپان چھُس، اُمہِ سلمہ، ژےٚ چھے پَے، یِمن 9 رٮ۪تن کیٛاہ چھِ مِثال أمِس ماجہِ ہٕنٛز؟ زن چھےٚ دۄہس روزدار، راتس عبادت گُزار، تیٖتیٛاہ ثواب چھِ أمِس ماجہِ۔ صائم فی النہار، دۄہس چھےٚ روزدار، دۄہس چھےٚ روزدار۔ زن تہِ چھےٚ یِمن 9 رٮ۪تن دۄہس روزدار یہِ۔ زن تہِ چھےٚ یِمن 9 رٮ۪تن راتس یہِ شب بیدار یہِ۔ اگر یہِ شۄنٛگہِ تہِ، توتہِ چھُ أمۍ سُنٛد یہِ شۄنٛگُن تہِ گژھان کتھ سۭتۍ محسوٗب؟ عبادتس سۭتۍ۔ اُمہِ سلمہ ؤژھ تھوٚد، دوٚپُس، یا رسول، یہِ چھا تھزر ماجہِ؟ ژےٚ کیٛاہ بوٗزتھٕے تیٚلہِ تھزر؟ ماجہِ ہُنٛد مقام چھُ اَمہِ نِش تہِ برتر۔ ماجہِ ہُنٛد مقام چھُ اَمہِ نِش تہِ تھوٚد، یہِ ژےٚ بوٗزُتھ۔ اُمہِ سلمہ بوز، ماجہِ ہُنٛد مقام کوٗتاہ تھوٚد، ماجہِ ہُنٛد مرتبہٕ کوٗتاہ عظیٖم، ماجہِ ہُنٛد مرتبہٕ کوٗتاہ بُلند۔ وۄنۍ ییٚلہِ بچہِ أمِس ماجہِ بدُنیا آو، اگر یہِ بچہِ بدُنیا آو، ییٚمہِ وِزِ یہِ سختی چھِ تُلان، مُصیٖبت چھِ برداشت کران، اَمہِ وِزِ چھُ خداوندِ کریم أمِس سُہ اجر عطا کران، زن تہِ چھےٚ یہِ شہیٖد در راہِ خدا۔ سہل کتھ چھنہٕ یہِ۔ اگر کانٛہہ شہیٖد گژھِ، مٲدانِ جنگس منٛز آسہِ، تیٖر یِنس، گولہِ یِنس، لہو لوہان گژھِ، لہو لوہان گژھِ، پتہٕ گژھِ در راہِ خدا شہیٖد۔ أمِس شہیٖدس کۭتیاہ ثواب چھِ؟ شہیٖد سُنٛد درجے چھُ تھوٚد، شہیٖد سُنٛد درجے چھُ تھوٚد۔ اکھ خوٗن قطرٕ پیوٚو زٔمیٖنس پٮ۪ٹھ، خداوندِ کریٖمن دِتۍ اَمے وِزِ ستھ انعام أمِس شہیٖدس۔ اَمے وِزِ چھِ ستھ انعام دِوان۔ تِمو ستو انعامو منٛز چھُ اکھ انعام، ینظر الی وجہ اللہ، أتی چھُ خدایس کُن ترٛاوان یہِ نظر۔ یہِ چھُ بوٚڑ انعام۔ وۄنۍ اگر یہِ موج، یۄس 9 رٮ۪تن پننِس بچس للوان چھےٚ، سُلوان چھےٚ، بہرحال پتہٕ چھُ 9 ریٚتۍ أمِس بچہِ بدُنیا یِوان، اَمہِ وِزِ یُس سختی تہٕ تحمل یہِ برداشت کران چھِ، یہِ تحمل کران چھِ، اَمہِ وِزِ چھُ خداوندِ کریم أمِس سُہ مقام عطا کران، زن تہِ چھےٚ یہِ شہیٖد در راہِ خدا۔ وۄنۍ ییٚلہِ بچہِ دُنیا آس، پتہٕ چھِ یہِ بچس اکھ دۄدٕ دام دِوان۔ خداوندِ کریم چھُ أمِس اکہِ دۄدٕ دام بدلہٕ ییٖتیٛاہ ثواب عنایت کران، زن تہِ کٔرِن 70 غلام در راہِ خدا آزاد۔ شاید ما سمجھِ یہِ موج، بہٕ ییٖژاہ محنت تُلان چھَس، بہٕ ییٖژاہ مشقت تُلان چھَس، بہٕ ییٖژاہ زحمات تُلان چھَس، مےٚ ما چھُنہٕ تیٚلہِ اجرٕے شاید، مےٚ چھُنہٕ خدایَن تھوٚومُتُے اَمہِ بدلہٕ کینٛہہ۔ نہ، خداوندِ کریم چھُ تھوٚد اجر أمِس دِوان، واریاہ تھوٚد اجر۔ یا بعضے رٮ۪وایتن منٛز چھُ مےٚ یہِ تہِ وُچھمُت، اگر سۄ موج دورانِ حاملگی مۄیہِ، یہِ گُزرے أتھۍ دوران، بچس اوس بدُنیا یُن، موج گُزرے، مقامِ شہیٖد تہِ چھُ أمِس عطا گژھان، تہٕ یِم تہِ گۄناہ أمِس سرزد ٲسۍ، تِم تہِ چھِ أتی محو گژھان، تِمن تہِ چھُ خداوندِ کریم مغفرت کران۔ تہٕ اکہِ دۄدٕ دام بدلہٕ چھُ خداوندِ کریم أمِس ییٖتیٛاہ ثواب عنایت کران، زن تہِ کٔرِن 70 غلام در راہِ خدا آزاد۔ وٕنکیٚس تہِ اگر وٕچھان چھِ أسۍ، ڈاکٹر تہِ ونان یِہے کتھ، گۄڈٕنیُک چیٖز یُس بچہٕ سٕنٛدِ دہانہٕ کِنۍ وسہِ، سُہ کیٛاہ گژھِ آسُن؟ ماجہِ ہُنٛد شیٖر، ماجہِ ہُنٛد دۄد۔ رسالت مآب 1400 ؤری برونٛہہ فرماوان، ماجہِ ہٕنٛدِس شیٖرس کۭژاہ اہمیت چھےٚ، زن تہِ کٔرِن 70 غلام در راہِ خدا آزاد۔ بہرحال، یہِ چھُ ماجہِ ہُنٛد تھزر کہِ یہِ چھُ شعائر اللہ، یہِ چھُ خداوندِ کریم سٕنٛز نِشٲنی۔ حضرت اویس قرنی اوس جناب رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد صحابی۔ صحابی کٔمِس ونان؟ صحابی ونان تٔمِس انسانس، ییٚمۍ پننیو أچھو رسالت مآب وُچھ، تٔمِس سۭتۍ ووٚتھ، تٔمِس سۭتۍ بیوٗٹھ، تٔمِس سۭتۍ کلام کوٚرُن یا اَکے لٹہِ تہِ وُچھُن۔ أمِس ونان، یہِ ہسا چھُ صحابی۔ مگر حضرت اویس قرنیَن چھُنہٕ زندگی منٛز زانٛہہ بُتھِ وُچھمُتُے رسول اللہ صلی اللہ علیہ وسلم۔ أمِس اوس تیوٗتاہ محبت رسول نازنین سُنٛد، اگر بوزِ ہے، کُنہِ ساتہٕ اوس شامس کھسان پہاڑس پٮ۪ٹھ، پتہٕ اوس دِوان نظر، خدایا، کرکھ نا کینٛہہ تیُتھ چیٖزا، مےٚ گژھِ ہے دیٖدار رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ محبت، عظیٖم تریٖن محبت اوس أمِس حضرت اویس قرنیَس علیہ الصلوۃ والسلامس۔ مگر یوٗت محبت ٲسِتھ، اَکہِ دۄہ بوٗزُن جنگِ اُحدس منٛز پھُٹرووُکھ اکھ دندِ مُبارک رسول نازنینس۔ اویس قرنین تُج کٔنۍ، عشقس منٛز پھُٹرووُن پانس تہِ دند۔ یہِ گوٚو أمۍ سٕنٛدِ عشقُک حال، رول ماڈل چھُنہٕ سانہِ خٲطرٕ۔ بہرحال، مگر اویس قرنی، اگر ژےٚ یوٗت محبت چھی، ژےٚ کیٛاہ لٔگی یمنہٕ پٮ۪ٹھ یی زِ ہے مدیٖنہٕ، کٔرۍ زِ ہے دیٖدار رسول اللہ صلی اللہ علیہ وآلہ وسلمس؟ أمۍ ہیوٚک نہٕ زانٛہہ دیٖدارٕے کٔرِتھ۔ وجہ؟ أمِس ٲس گرِ موج، بُڈٕ موج، ضعیف موج، نابینا موج۔ یہِ اوس ہمیشہِ ماجہِ خدمت کران۔ توے آو نہٕ أمِس زانٛہہ موقعہٕ، یہِ گژھِ ہے اَکہِ لٹہِ دیٖدارس رسول اللہ۔ اَکہِ دۄہ وُچھ أمۍ ماجہِ، دوٚپنَس، "اویس، مےٚ چھِ پَے، ژٕ نا روزکھ نہٕ رسول اسلام سٕنٛدِ دیٖدارٕ ورٲے۔ وۄنۍ دِمے بہٕ مۄہلت، نیر گژھ کر دیٖدار۔ مگر میانہِ گوٚبرٕ، ژٕ گژھ ہا، مےٚ کس ترٛاوکھ؟ وۄنۍ چھُکھ أکِس شرطس پٮ۪ٹھ نیٖرۍ زِ۔ نیر گژھ، مدیٖنہٕ گژھ، پننِس محبوبِ حقیٖقیَس کر دیٖدار، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز زیارت کر، پتہٕ یی زِ واپس۔ أکِس شرطس پٮ۪ٹھ، تتہِ چھُے نہٕ راتس روزُن، یورٕ گژھکھ، تورٕ یی زِ واپس۔" أمۍ کٔر یہِ شرط قبوٗل۔ حضرت اویس قرنی کٔر مدیٖنہٕ پٮ۪ٹھ، یعنی یمنہٕ پٮ۪ٹھ کٔرٕن حرکت۔ دپان، وتھ ژھۄٹے، وتھ ژھۄٹے أمۍ سٕنٛدِ خٲطرٕ۔ یہِ ووت مدیٖنہٕ۔ کہِ زندگی منٛز چھُ أمِس گۄڈٕنِکہِ لٹہِ کوٚرُن دیٖدار رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سہل کتھا ما چھےٚ؟ ییٚلہِ اَسہِ چھُ آسان کٲنٛسہِ تھٔدِس اِنسانَس نِش گژھُن، پَتہٕ چھِ أسۍ پننہِ جایہِ سٔژ کران، ہے، وۄنۍ ییٚلہِ بہٕ أمِس نِش واتہٕ، پَتہٕ کِتھ پٲٹھۍ بیٚہمہٕ، پَتہٕ کِتھ پٲٹھۍ کَرٕ بہٕ کلام، پَتہٕ کیٛاہ وَنَس؟ اویس قرنی تہِ شاید یِتھَے پٲٹھۍ سونٛچان، بہٕ کَمہِ آیہِ کَرٕ کَتھ رسول اللہ صلی اللہ علیہ وآلہ وسلمس سۭتۍ؟ کیٛاہ، کۄس نظر کَرٕ بہٕ، کِتھ پٲٹھۍ بیٚہمہٕ برونٛہہ کَنٮ۪تھ، کُس ادب اَنہٕ بجا؟ مدیٖنہٕ ووت، مدیٖنہٕ کٮ۪ن گٔلین گٔلین پھیران، مےٚ ہٲیتو بیتِ رسول کتہِ؟ مےٚ ہٲیتو رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد گرٕ کتہِ؟ دوٚپُس، رچھ، سُہ ہو کہِ گوٚو گرٕ خانہ حضرت رسول اللہ۔ اویس قرنیَس ژاے تھار ہِش۔ دوٚپُن، وۄنۍ چھُ مےٚ زندگی منٛز گۄڈٕنِکۍ پھِرِ رسول اللہ صلی اللہ علیہ وآلہ وسلم بُتھِ وُچھُن۔ یہِ ووت رسول نازنین سٕنٛدِس دروازس پٮ۪ٹھ، أمۍ کوٚر لَتہِ دق الباب، ٹھُک ٹھُک۔ یہِ تھار ہِش چھےٚ، مگر عٲرق چھُ پھٹان حضرت اویس قرنیَس۔ یانٛدۍ بر مُژرو، اتہِ مُژرو بر حضرت ام سلمہ۔ یہِ چھےٚ ام المومنین، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز زوجہ محترمہ۔ أمۍ کٔرٕس سلام، ووٚنُس، "وعلیکم السلام۔" دوٚپنَس، "ہے، بہٕ چھُس مُسافِر اکھ، مےٚ اوس دیٖدار کرُن اکہِ لٹہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز رویہِ انورس۔" دوٚپنَس، "رسول چھُنہٕ ییٚتہِ کینٛہہ۔ سُہ چھُ درٛامُت دوٗر کوٚت، تٔمِس لگان 15 دۄہ تورٕ واپس پھیرنس۔" پھُٹ اویس قرنی، خدایا، مےٚ کیٛاہ گوٚو یہِ؟ مےٚ کیٛاہ گوٚو؟ بہٕ آیوس دیٖدار کرنہِ، یپٲرۍ چھُس دِل ونان، عشق ونان، محبت ونان، اویسا، روزکھ نا ییٚتی، ییٚتھۍ برٛاندس پٮ۪ٹھ مرکھ نا رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس برٛاندس پٮ۪ٹھ، مگر پٔتۍ کِنۍ کٔمۍ سُنٛد آلو چھُس؟ شرط چھس یِہوٚے، یورٕ گژھکھ، واپس یی زِ، راتس چھےٚ ٹھٔہرۍ زِ نہٕ مدیٖنس منٛز۔ دوٚپُن، نہ، بہتر چھُ وۄنۍ اتھ عشقس وُرُن ترٛاوُن پٮ۪ٹھ۔ بہتر چھُ اتھ عشقس ٹھانٛڈ دیُن، ماجہِ ہٕنٛدسٕے آلوس لبیک پرُن۔ واپس پھیوٗر اویس قرنی، پھُٹمتیو کۄٹھیو، کمر خمیٖدٕ۔ وۄنۍ پھیوٗر واپس حضرت اویس قرنی، یانہِ واپس پھیوٗر، پٔتۍ کِنۍ لویُس آلو اُمہِ سلمہن۔ مسافر، کتہِ چھُکھ، کتیُک ژٕ؟ آمُت کتہِ پٮ۪ٹھ چھُکھ؟ بس وۄنۍ تُہۍ کتہِ زٲنِو مےٚ؟ بہرحال، بہٕ چھُس یمنہٕ پٮ۪ٹھ آمُت۔ اکھ عبدِ ذلیلہ اکھ۔ أمِس چھِ یی پَے، مےٚ کَتہِ زانَن یِم؟ اَہن سا، ییٚلہِ نہٕ آمدٕے زندگی منٛز زانٛہہ چھُ اور، بہٕ چھُنہٕ وٕچھمُتُے زانٛہہ رسول اللہ، بہٕ چھُس یمنہٕ پٮ۪ٹھ آمُت۔ حضرت ام المومنین ام سلمہ چھَس فرماوان، ژٕے ما گوٚکھ اویس قرنی؟ آسمان پیوٚو أمِس۔ یا اُمہِ سلمہ، ژٕ کتہِ زانکھ مےٚ؟ دوٚپمَس، آ، ژےٚ چھے نا یہِ پَے؟ نظر ترٛاو یَتھ ٹھِنٛگَس کُن، یَتھ پہاڑَس کُن ترٛاو نظر۔ اویس قرنیَن ترٛٲو یِتھ پٲٹھۍ پہاڑَس کُن نظر۔ دوٚپمَس، وۄنۍ؟ دوٚپمَس، گاہے گاہے چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم أتھۍ پہاڑَس پٮ۪ٹھ کھسان، یمن کُن بُتھ کران، پننہِ نالٕکۍ بٹن مٕژراوان۔ بہٕ چھُس دپان، یا رسول، پہاڑس کیازِ کھٔتِو؟ یمن کُن کیازِ چھِو بُتھ کران؟ نالٕکۍ بٹن کیازِ مٕژرٲوِو؟ دپان چھُم، إني أشم ريحة الحبيب من اليمن، مےٚ چھِ یمنہٕ پٮ۪ٹھٕ پننِس ٹٲٹھِس بٲیِس حضرت اویس قرنی سٕنٛز مُشک یِوان۔ سۄے بٲے چھُس محسوٗس کران۔ جایہِ جایہِ چھُ اویس قرنیَس اوٚش وسان أچھو۔ یا اُمہِ سلمہ، مےٚ ٲس پَے مےٚ یوت چھُ محبت رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد۔ یہِ ٲسٕم نہٕ پَے رسول تہِ آسہِ مےٚ زانان۔ زانان؟ مُبارک ٲسۍ نہٕ اویس قرنیا، رسول چھِ ژےٚ گاہے گاہے سلام آسان سوزان۔ یا اُمہِ سلمہ، مےٚ وَن اَتھ کیٛاہ وجہ؟ یوٗت ییٚتہِ باقٕے صحابی تہِ چھِ، باقٕے اصحاب تہِ چھِ راتس دۄہس رسول نازنینس سۭتۍ سۭتۍ آسان، میونُے کیٛازِ چھُس یوٗت محبت؟ مے سۭتۍ کیٛازِ چھُس یوٗتاہ عشق؟ دوٚپمَس، اتھ چھُنہ یِہوٚے وجہ، یُس ژےٚ گرِ موج چھے نا، ییٚمِس ژٕ خدمت دِوان چھُکھ انجام، راتس دۄہس چھُکھ أمۍ سٕنٛدِس خدمتس منٛز آسان۔ یِہوٚے چھُ مین وجہ، اصلی وجہ، کہِ ژےٚ چھُے رسول اللہ صلی اللہ علیہ وآلہ وسلم آسان سلام سوزان۔ جوانہٕ، وۄنۍ کٔمِس سوزِ رسول سلام؟ نبی نازنین چھُ تٔمِس سلام سوزان یُس مٲلِس ماجہِ ہٕنٛز اطاعت کرِ، پننہِ ماجہِ ہٕنٛز خدمت کرِ، پننہِ ماجہِ ہٕنٛز خدمت کرِ۔ گوٚو، اتھ چھُ مقام سٮ۪ٹھاہ تھوٚد، سٮ۪ٹھاہ تھوٚد۔ رٮ۪وایتن منٛز اگر نہٕ انسانس کُنے جایہِ دعا قبوٗل گژھِ، یا سٹریس آسٮ۪س، ڈپریشن آسٮ۪س، نفسٲنی بٮ۪مٲرۍ آسٮ۪س کانٛہہ، یہِ گٔژھِن، یہِ بِہِن ماجہِ نِش، 2 مِنٹن بِہِن، 5 مِنٹن بِہِن، اوٚڑ گٲنٛٹہ بِہِن، گٲنٛٹہ بِہِن۔ یُس یہِ وقت یوٗتاہ گُزارِ أمِس ماجہِ نِشن، سُہ وقت چھُنہٕ خۄدا محسوٗبٕے کران کُنہِ جایہِ۔ تَتھ چھُنہٕ حِسابٕے تَتھ وقتَس، یُس ماجہِ نِش بِہِتھ یہِ وقت گُزارِ۔ نیر گُزار۔ ژٕ وٕچھ، چون قلب، چون روح، چون دِل، یہِ کوٗتاہ اطمینان لبہِ، یہِ کوٗتاہ سکوٗن لبہِ۔ نفرا آو، یا رسول، مےٚ چھُنہٕ دُعا قبوٗلٕے گژھان۔ دوٚپُس، نیر گژھ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل کر دُعا، سُہ دُعا گژھی قبوٗل۔ یا رسول، مےٚ ما چھِ پَیی موج کَتہِ چھَم دفن؟ سۄ چھِ گُزریمٕژ۔ دوٚپُس، یہِ تہِ چھے نا پَے کَتھ مقبرس منٛز؟ نہ، مےٚ چھَنہٕ پَیی۔ اَسا نیر گژھ، پَنُن گرٕ گژھ، اکھ لوٗر اکھ تُل، آنٛگنَس منٛز دِ رِکھٕے یٲژ یِتھ پٲٹھۍ۔ پتہٕ کر نیت، یہِ چھےٚ میانہِ ماجہِ ہٕنٛز قبر۔ یعنی شبیہ بناو پننہِ ماجہِ ہٕنٛز قبرِ ہٕنٛز۔ رسالت مآب ونان، شبیہ بناو، شبیہ۔ ماجہِ ہٕنٛزِ قبرِ ہٕنٛز شبیہ بناو۔ دپ، یِہوٚے چھِ میانہِ ماجہِ ہٕنٛز قبر، أتھۍ قبرِ نِش کر دُعا، أتھۍ شبیہس نِش کر دُعا، أتھۍ رِکھِ پٮ۪ٹھ کر دُعا، خۄدا کرِ چون دُعا تہِ قبوٗل۔ ییٖتِس کالس موج زِندٕ چھےٚ، توبٕکۍ دروازٕ چٲنۍ یَلہٕ۔ سُہ کُس گۄناہ یُس نہٕ بخشن یِیہِ؟ سُہ کُس حاجتھا یُس نہٕ پوٗرٕ گژھِ؟ وۄنۍ موج ییٚمہِ دُنیا منٛز درٛایہِ، وُنہِ تہِ چھُے بہرحال ژےٚ موقعہٕ، وُنہِ تہِ چھُے ژےٚ موقعہٕ۔ گرٕ گژھ، قبرِ پٮ۪ٹھ گژھُس۔ بہرحال کھۄرو اَندٕ پَکُس۔ سٲنِس معاشرس منٛز چھُ اکھ عجیٖب چیٖزا اکھ۔ رٮ۪وایتن منٛز چھُ زیادٕ، اگر کورِ مُصیٖبت یِیہِ، یہِ گٔژھِن ماجہِ نِش، ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ گٔژھِن، تَتٮ۪ن کٔرِن دُعا۔ بہرحال، ییٚتہِ چھِنہٕ أسۍ وۄنۍ، سانہِ مستوٗر چھَنہٕ مقبرس پٮ۪ٹھ کھسان، نہ چھِ أسۍ دِوان تِمن کھسنہٕ۔ سانٮ۪ن مستوٗرن چھَنہٕ پَیی سٲنۍ موج کَتہِ چھِ دفن۔ یہِ زٔنۍ سٲنۍ، یہِ خاتوٗن سٲنۍ چھےٚ آستانن واتان، چھےٚ نا واتان بڑٮ۪ن بڑٮ۪ن آستانن، پننہِ ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ چھَنہٕ گژھان کِہیٖنۍ۔ یہِ چھےٚ روضے امام حسینس نِش تہِ واتان، تتھ قبرِ نِش تہِ واتان، پننہِ ماجہِ ہٕنٛز قبرِ چھَنہٕ ہٮ۪کان گٔژھتھٕے۔ بہرحال، کیٛاہ کرو؟ یہِ چھُ ییٚتی یوتن، بیٚکِس جایہِ چھُنہٕ یہِ۔ ایران، عراق وغیرہ عرب ممالکن منٛز چھُنہٕ یہِ، تتہِ چھِ گژھان پرٛٮ۪تھ کانٛہہ۔ اَسہِ چھِ بہرحال واریاہ قٲدٕ بنٛد تھٲومٕتۍ، وُنہِ ما چھِ أسۍ پوٗرٕ دیٖنس پٮ۪ٹھ عملٕے کران؟ اگر نہٕ کُنہِ تہِ جایہِ دُعا قبوٗل گژھِ، ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ گژھِ، تہٕ خاص کر کوٗر، اگر أمِس کانٛہہ تہِ حاجت آسہِ، یہِ گٔژھِنۍ اَکہِ لَٹہِ ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ، مٲلۍ سٕنٛز قبرِ پٮ۪ٹھ، خصوٗصاً ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ، اَتٮ۪ن کٔرِنۍ دُعا، سُہ دُعا گژھِ أمِس حتماً تہٕ حتماً قبوٗل۔ یِم تہِ اَتھٕ موج تُلان چھِ خۄداوندِ کریٖمس کُن، خۄداوندِ کریٖم چھُنہٕ تِمن اَتھن خٲلی واپس ترٛاوان پتھر کینٛہہ، تِم اَتھٕ چھُنہٕ رد کران کینٛہہ۔ حضرت موسیٰ علیہ السلام چھُ نبی، تھوٚد نبی، برگزیدٕ شخصیت۔ یہِ چھُ ہمیشہِ دُعا کران خۄدایس، خۄدایا، ییٚلہِ بہٕ پگاہ جنتس گژھٕ، میون ہمساے کیُتھ آسہِ تتہِ؟ سُہ کیُتھ آسہِ؟ بہٕ وٕچھہن دُنیاہسٕے منٛز توتہِ، بہٕ تھاوٕ ہا یہِ تٔمۍ سۭتۍ برادٔری۔ خۄدایَن ووٚننَس، موسیٰ، وۄنۍ ژےٚ وٕچھنُے چھی پننہِ جنتُک ہمساے، نیر گژھ فلٲنۍ شہرس گژھ، تتہِ چھُ اکھ نفرا۔ حضرت موسیٰ علیہ السلام ووٚتھ، گوٚو اتھ شہرس۔ خۄداے، مےٚ وَن، کتہِ چھُ میانہِ جنتُک ہمساے؟ أمِس چھِ پَے سُہ تہِ آسہِ نبی اورٕ کانٛہہ۔ اگر نہٕ مےٚ ہیوٚر تہٕ مےٚ برابر تہِ آسہِ، نبی آسہِ ہا، ولی آسہِ ہا، کانٛہہ آسہِ ہا۔ خۄدایا، مےٚ وَن کتہِ؟ دوٚپنَس، ہوٚتہِ ہُہ پُج، یُس ماز کٕنان چھُنا، یِہوٚے چھُ چانہِ جنتُک ہمساے۔ خۄدایا، یہِ پُج، یہِ چھا میانہِ جنتُک ہمساے؟ آ، جنتُک ہمساے۔ أمۍ سٕنٛدِ مکانٕچ لب تہٕ چانہِ مکانٕچ لب آسہِ اَکٕے جنتس منٛز۔ حضرت موسیٰ علیہ السلام، خۄدایا، اتھ کیٛاہ وجہ؟ بہٕ تہٕ موسیٰ کلیم اللہ، بہٕ تہٕ سُہ رسول یُس ژےٚ سۭتۍ کتھٕ کران چھُ، گفتگو کران، یہِ چھا، أمِس کیُتھ مقامہ چھُ یہِ؟ دوٚپُس، نیر گژھ، ژٕ بیٚہہ دۄہس أتی۔ پتہٕ وٕچھ تھزر کوٗتاہ چھُ أمِس۔ حضرت موسیٰ علیہ الصلوۃ والسلام بیوٗٹھ دۄہس أتی زاگہِ۔ بہٕ وٕچھٕ ہا أمِس پُجس کیٛاہ چھِ تِژھ عملہ، تِژھ کٲمہ کیٛاہ کران کہِ یہِ بنہِ پگاہ جنتس منٛز میون ہمساے۔ أتی چھُ یہِ وٕچھان۔ أمۍ وٕچھ نہٕ خاص عملہ تِژھ کِہیٖنۍ۔ خریٖدار یِوان، ماز کپٹان، ماز ژٹان، دِوان یِمن ماز تہٕ نیران خریٖدار۔ پونٛسہٕ رٹان۔ أمۍ وٕچھ نہٕ تِژھ عملہ کینٛہہ۔ دوٚپُن، یہِ کِتھ پٲٹھۍ چھُ پگاہ میانہِ جنتُک ہمساے؟ پُجن کوٚر دُکان تہِ بنٛد۔ پُج گوٚو وۄنۍ گرٕ کُن تہِ، حضرت موسیٰ تہِ لاریو أمِس پتہٕ پتہٕ۔ دوٚپُن، وٕچھ ہا بہٕ گرِ ما چھُ کانٛہہ عمل، تِژھ کانٛہہ ذِکرا ما چھُ پران، تِژھ کانٛہہ نٮ۪مازا ما چھُ پران، تِژھ کانٛہہ عبادتھا ما چھُ کران کہِ خۄدا دِیہِ أمِس انعام پگاہ، پتہٕ بنایس جنتس منٛز میون ہمسایہِ۔ وۄنۍ ییٚلہِ گرٕ گوٚو، حضرت موسیٰ علیہ السلام پتہٕ پتہٕ پکان، أمِس پُج چھُنہٕ أمِس زانان یہِ کُس چھُ۔ حضرت موسیٰ ہن دوٚپُس، بہٕ چھُس مُسافِر، اجنبی چھُس، مےٚ دِکھ نا راتہٕ خٲطرٕ ییٚتہِ جاے؟ پُجن ووٚنُس، وَلہٕ سا بیٚہہ سا، بیٚہہ یَتھ کوٗنَس منٛز، روز ییٚتی راتَس۔ تھوٚو أمۍ پُجن راتَس یہِ پننہِ گرِ حضرت موسیٰ علیہ السلام۔ اَتہِ تہِ چھُ روتلہِ دِوان حضرت موسیٰ ژھانٛڈ، یہِ ما چھُ کانٛہہ تِژھ عملہ کران، یہِ گژھِ نبیَس برابر۔ کتہِ عام انسان تہٕ کتہِ نبی خۄداے۔ أسۍ ما ہٮ۪کو نبیَس برابر گٔژھتھٕے؟ نبی سُنٛد مرتبہٕ ہٮ۪کو نہٕ أسۍ رٔٹتھٕے، نبی سُنٛد مقام ہٮ۪کو نہٕ أسۍ رٔٹتھٕے۔ مگر اَتہِ تہِ باسیو أمِس تِژھ کانٛہہ عملہ کِہیٖنۍ۔ مگر یُتھُے شام ووت، أمۍ پُجن وٲج ہیٚرِ چارپایا اکھ، چارپایہِ ہٕنٛدۍ گنٛڈ مُژرٲوِن۔ اَتہِ ترٛٲو نظر حضرت موسیٰ علیہ الصلوۃ والسلامن، اَتہِ وٕچھُن اَتھ چارپایہِ منٛز ضعیف، بُڈٕ، ناتوان، نابینا موج۔ یہِ پُج کیٛاہ کران؟ أمِس ماجہِ پننہِ اَتھٕ آپران، یہِ نہٕ کھٮ۪تھٕے ہٮ۪کان۔ أمۍ سٕنٛز ماجہِ نہٕ أچھن گاشی۔ یہِ پُج پننہِ اَتھٕ أمِس آپران تہِ، تلہٕ پتٮ۪ن أمۍ سٕنٛدٮ۪ن بوسہٕ دِوان، أمۍ سٕنٛدٮ۪ن کھۄرن مۄنہِ تہِ میٖٹھۍ کران۔ یہِ آپران سٲرٕے خدمت، چھلان، چھکان أمِس ماجہِ۔ حضرت موسیٰ علیہ السلامن لوٚب أتی راز۔ دوٚپُس، اچھا، ہنٛگہٕ منٛگہٕ چھُکھ نہٕ ژٕ پگاہ میون ہمسایہِ کینٛہہ۔ ہنٛگہٕ منٛگہٕ بنٲیی نہٕ خۄداوندِ کریٖم ژےٚ نبیَس برابر تتہِ کینٛہہ۔ یہِ چھَنہٕ معموٗلی کتھا کینٛہہ۔ زیٚیہِ چھُنہٕ یہِ پھِرُن۔ نبی چھُ خۄداے سُنٛد برگُزیدٕ آسان۔ کتہِ عام انسان، کتہِ اسہِ ہی عبدالذلیل تہٕ کتہِ نبی خۄداے۔ تہٕ پتہٕ ییٚلہِ أمۍ پُجن سٲرٕے کٲم مۄکلٲو کٔرِتھ، أمۍ ماجہِ ووٚنُس کیٛاہ تام کنس تل۔ حضرت موسیٰ علیہ السلام ووٚن أمِس پُجس، دوٚپُس، یہِ چھے ژےٚ موج؟ دوٚپُس، آ، یہِ چھےٚ موج مےٚ۔ دوٚپُس، یہِ ژےٚ ییٖژاہ خدمت أمِس ماجہِ کٔرٕتھ، کنس تل کیٛاہ ووٚننے پتہٕ؟ دوٚپُس، وۄنۍ آے مُسافِر، ژےٚ چھُکھ راتس بِہِتھ ییٚتہِ، نیر گژھ۔ دوٚپُس، نہ، مےٚ وَن، ووٚننے کیٛاہ؟ دوٚپُس، تَس، یہِ چھَم پرٛٮ۪تھ دۄہ اَکُے دعاے خٲر کران۔ دَپان چھَم، غفر اللہ لک، خۄدا بخشنے سٲری گۄناہ۔ ماجہِ ہُنٛد دعا، خۄدا بخشنے سٲری گۄناہ۔ بیٚیہِ چھَم دوٚیِم دعا کران أتی کنس تل پرٛٮ۪تھ دۄہ، بیٚیہِ بنٲونے پگاہ جنتس منٛز حضرت موسیٰ علیہ السلام سُنٛد ہمسایہِ۔ حضرت موسیٰ علیہ السلام ووٚتھُس، ژےٚ چھُتھ نہٕ حضرت موسیٰ وُچھمُت زانٛہہ بُتھِ؟ دوٚپُس، ہسا کتہِ؟ وَنیٚیَم خۄدایَس، خۄدایا، مےٚ ہاوتن پننہِ جنتُک ہمسایہِ۔ تٔمۍ ہوونم نہٕ زانٛہہ حضرت موسیٰ۔ وۄنۍ ہم توتہِ خوابسٕے منٛز وَنہِ ہا خۄداے کوٚت چھُے واتُن۔ حضرت موسیٰ علیہ السلام ووٚتھُس، دوٚپنَس، عام طور چھِ تریشہِ ۂتِس تہٕ عطشانس پٮ۪وان کرٛیٖلِس نِش واتُن، آبس نِش واتُن۔ ییٚتہِ چھُ آبٕے آمُت اننہٕ کٔمِس نِش؟ عطشانس نِش، تریشہِ ۂتِس نِش۔ نتہٕ ہیٚکہِ نا خۄداوندِ کریٖم حضرت موسیٰ ہس ؤنِتھ، ژٕ بیٚہہ أتی، بہٕ اننے اوٗرۍ۔ ییٚلہِ ژےٚ پننہِ جنتُک ہمساے وُچھنُے چھی، بہٕ اننے گرے، واتناونے ژےٚ۔ خۄداین دوٚپُس، نہ، ژٕ وۄتھ پانے، گژھُس گرٕ۔ کیازِ؟ حضرت موسیٰ علیہ السلام ووٚننس، اے شخص کساوی، شُکُر کر خۄدایس کُن۔ ژےٚ چھے موج زِندٕ، ژےٚ چھے توبٕکۍ دروازٕ یَلہٕ، ژےٚ چھے حاجتن ہٕنٛدۍ دروازٕ یَلہٕ۔ چانہِ مُبارک ٲسۍ نَے، چانہِ ماجہِ ہُنٛد دُعا گوٚو قبوٗل۔ بٕے چھُس سُہ موسیٰ یُس پگاہ جنتس منٛز چون ہمسایہِ آسہِ۔ یہِ چھُ ماجہِ ہٕنٛدِس دُعاہس اثر اکھ۔ توے چھِ ممانعت شرعن، مٲلِس ماجہِ پزِ نہٕ اولادس بُرٕ ووہ ووہ کرُن۔ نہ، کیازِ؟ ماجہِ ہٕنٛدِ زیٚوِ درٛاو، یہِ چھُ لیکھنہٕ یِوان، یہِ چھُ ثبت گژھان۔ ممانعت چھِ اتھ۔ بہرحال، سۄ لٲیِن أمِس، سۄ کیٛاہ کٔرِن بچس؟ ووہ ووہ مہٕ کٔرِنس، کیٛازِ یہِ چھُ لیکھنہٕ یِوان، یہِ ووہ ووہ۔ خاص کر ماجہِ ہٕنٛدِ زیٚوِ ییٚلہِ درٛایہِ، سٮ۪ٹھاہ گژھِ اتھ کھوژُن۔ کیٛازِ یہِ چھُ فرماوان جناب حیدر کرار علی علیہ الصلوۃ والسلام، "اعوذ باللہ من ذنوب التی تعجل الفنا۔" خدایا، تِمن گۄنہن نِش نجات، تِمن گۄنہن نِش امان، یِمو سۭتۍ زندگی فنا گژھان چھِ، اڑم زر چھِ زندگی گژھان، ژھٮ۪نان چھِ زندگی، ٹُکرٕ ٹُکرٕ چھِ زندگی گژھان۔ اگر کٲنٛسہِ ہٕنٛز وٲنٛس 60 ؤری ٲس، 60 ؤری چھُ یہِ کڑان۔ کوٚرہس عرض، مولا، یِم کم گۄناہ یِمو سۭتۍ زندگی ناقص گژھان چھِ، یِمو سۭتۍ زندگی اڑم زڑ گژھان چھِ؟ دوٚپنکھ، واریاہ گۄناہ، تِمو گۄنہو منٛز اکھ گۄناہ عاقِ والدین، مٲلِس ماجہِ ہٕنٛز خدمت نہ کرٕنۍ تہٕ پتہٕ ماجہِ ہُنٛد دِل پھُٹُن۔ سۄ موج چھس کران دُعا، نیر گژھ، خدا بناونے جنتس منٛز حضرت موسیٰ سُنٛد ہمسایہِ۔ گوٚو، ییٖژاہ ژےٚ رۄپے زینٕنۍ چھے زین، ییٖژاہ ژےٚ دولت کماوٕنۍ چھے کماو، ییٖژاہ ژےٚ عزت کماوُن چھے کماو، مگر یاد تھاو انسانا، چٲنِس عزتس پتہٕ کنہِ، چٲنِس دولتس پتہٕ کنہِ، چٲنِس شہرتس پتہٕ کنہِ، چٲنِس علمس پتہٕ کنہِ، چانہِ ترقی پتہٕ کنہِ، چٲنِس بزنسس پتہٕ کنہِ چھِ کٔمِس تانۍ وجوٗد سٕنٛدۍ تِم زٕ اتھٕ، یِم راتس دۄہس چانہِ خٲطرٕ منٛگہٕ منٛگ کران ٲس، سۄ چھِ سۄے موج۔ سۄ چھِ سۄے موج، ییٚمۍ نہٕ زانٛہہ ژٕ مٔشرٲوٕکھ۔ دُنیاہُک دستوٗرا تہِ وٕچھ کیُتھ چھُ۔ یہِ موج پانس نہٕ کھٮ۪وٲنی کینٛہہ، تیٖتِس کالس، ییٖتِس کالس نہٕ أمِس بچس چھِ کھیٛاوان۔ پتہٕ کھٮ۪وان پانہٕ۔ ژٕ وۄنۍ آز بوٚڑ گوکھ، یاد چھی ژےٚ سُہ کینٛژھا؟ یاد کر تِم سردی ہٕنٛز تِم رٲژٕ، یِمن رٲژن منٛز ژٕ لۄکُٹ اوسُکھ، سرد راتھ ٲس، پتہٕ چھُکھ پنُن بستر نِوان اوٚدُر کٔرِتھ۔ پتہٕ چھَنہ یہِ سۄے موج، راتھ کیُتھ ٲسٕے ژےٚ اَمہِ بستر منٛز تھوٚد تُلان، أدرِ بستر منٛز تھوٚد تُلان۔ پانہٕ ٲس چانہِ بدلہٕ اتھ أدرِس بسترس منٛز شۄنٛگان، ژےٚ ٲسٕے پننِس گرم بسترس منٛز ساوان۔ یہِ چھَنہ سۄے موج؟ وۄنۍ ییٚلہِ ژٕ آز بوٚڑ گوکھ، ژےٚ چھے نہٕ پَیی، یہِ بُڈٕ موج میٲنۍ شۄنٛجا کھیوٚنا کینٛہہ کِنہٕ فاقے شۄنٛج۔ خۄش بحال تِم نفر یِم ماجہِ خدمت کرن۔ خۄش بحال تِم نفر یِمن نصیٖب گژھِ ماجہِ ہٕنٛز خدمت۔ وۄنۍ اگر نہٕ زندگی منٛز پوٗرٕ ہیٚچھِکھ کٔرِتھٕے، کوتٲہی روٗز، مرنہٕ پتہٕ تہِ گژھِ قبرِ پٮ۪ٹھ گٔژھِن، أمۍ سٕنٛدِس ناوس پٮ۪ٹھ زیارتھٕے کٔرِن، أمۍ سٕنٛدِس ناوس پٮ۪ٹھ صدقے بٲگرٲوِن، أمۍ سٕنٛدِس ناوس پٮ۪ٹھ قرآن خوٲنی پرنٲوِن، کٲنٛسہِ غریٖبس ؤلِن، تٔمِس دِیِن، تٔمِس کھیٲوِن، تٔمِس چٲوِن، کٲنٛسہِ بچس سکوٗلس منٛز فیٖس بٔرِتن أمۍ سٕنٛدِس ناوس پٮ۪ٹھ۔ یِم سٲری ثواب واتن أمِس ماجہِ۔ زندگی منٛز تہِ خدمت، زندگی پتہٕ تہِ خدمت۔ یہِ احسان وسہِ نہٕ مرنہٕ پتہٕ تہِ نکھٕ کِہیٖنۍ۔ کیازِ؟ ماجہِ ہُنٛد قلبٕے چھُ تیُتھُے۔ ماجہِ ہُنٛد دِلٕے چھُ ہمیشہِ دزان آسان أمِس اولاد سٕنٛدِ خٲطرٕ۔ یتھ جایہِ تہِ یہِ موج آسہِ، یہِ چھُ توٚتُے واتان۔ أمِس چھِ جگرس آسان نٮ۪ستر، أمِس پٔترٕ دگ، اولاد دگ چھِ واریاہ سنگیٖن آسان۔ اگر کُنہِ تہِ جایہِ یہِ اولادس یِتھٲے مُصیٖبتن منٛز وٕچھِ گیٖر، موج توٚتُے واتان۔ ییٚلہِ تہِ ژےٚ پتہٕ پننہِ زندگی منٛز کانٛہہ تہِ مُصیٖبت پیش یِوان چھِ، دود دگ، پتہٕ چھُ کران آہ موجی، تٔمِس ژھانڈان چھَنہٕ یِہوٚے وجوٗد۔ یہِ موج توٚتُے واتان۔ اگر یہِ موج جنتس منٛز آسہِ، کربلا چھےٚ یہِ واتان۔ کیازِ؟ کِتھ پٲٹھۍ چھُ مُمکِن؟ اکھ موج وٕچھا، میون گوٚبُر چھُ کربلہٕکِس میدانس منٛز، سۄ کیٛاہ ترٛایہِ نہٕ جنت تتٮ۪ن تہٕ بس واتہِ نہٕ کربلا؟ یہِ چھا مُمکِن؟ ماجہِ ہٕنٛز شفقتٕے چھِ تھٔز، ماجہِ ہُنٛد مرتبے چھُ تھوٚد۔ بیٚیہِ تہٕ سۄ موج یۄس کٲیناتٕچ موج چھےٚ، جنتہٕ کٮ۪ن جوانن ہٕنٛدٮ۪ن سردارن ہٕنٛز موج چھےٚ، اُمِ ابیہا حضرت فاطمۃ الزہرا سلام اللہ علیہا، تھٔز موج، اُم الائمہ، اُم البلجہ، اُم الرأفہ چھِ حضرت زہرا راضیہ مرضیہ۔ أمِس ما آسہِ قرار لوٚگمُتُے؟ یہِ تہِ آسہِ کربلا وٲژمٕژ، یہِ تہِ آسہِ کربلا وٲژمٕژ۔ سۄ موج، سۄ موج، سۄ موج۔ کہِ ییٚمہِ وِزِ اتھ دروازس نار دِنہٕ آو، یتھ دروازس أسۍ ودان چھِ، اتہِ گٔے زٕ آلو۔ سُہ ملعوٗن ونان پننِس غۄلامس، دِس نار۔ قُنفُذ چھُ أمۍ سٕنٛدِس غۄلامس ناو۔ یہِ غۄلام چھُس ونان، میانہِ آغہٕ، بہٕ دِما اتھ دروازس نار؟ مے أنٛدرٕ کتھ کتھ گژھان چھِ، أنٛدرٕ ما رسوٗلِ خۄداے سٕنٛز کوٗر نٮ۪بر درٛامٕژ؟ أتھۍ دروازس چھا مےٚ نار دیُن؟ عزادارانِ حسین، ودُن چھُ أتھۍ پٮ۪ٹھ، ماتم چھُ أتھۍ پٮ۪ٹھ۔ یہِ چھُ رسول اللہ سُنٛد گرٕ، تٔمۍ سُنٛد دروازٕ۔ اتھ دروازس یِیا نار دِنہٕ، اتھ یِیا نار گنٛڈنہٕ؟ وۄنۍ دروازس نار دِنہٕ آو، دروازٕ آو دٲرِتھ دِنہٕ، أنٛدرٕ گٔے زٕے آلو۔ گۄڈٕنیُک آلو کیٛاہ اوس؟ یا علی انصرانی، علی یوٗرۍ یِکھ نا، بہٕ آسے دروازس تل چیٖرنہٕ۔ دوٚیِم آلو کیٛاہ اوس؟ فضہ، مےٚ اَن پننِس بابُن عمامہٕ۔ حضرت فضہ ؤژھٕس، یا راضی مرضیہ، پننِس بابنِس عمامس کیٛاہ کرکھ؟ دوٚپُس، بہٕ نیرٕ یِہوٚے بابُن عمامہٕ ہٮ۪تھ، بہٕ گژھٕ پننِس بابس رسوٗلِ خۄدایس قبرِ پٮ۪ٹھ، بہٕ باوس پنٕنۍ دٲدۍ۔ کیٛازِ کورِ یِوان مُصیٖبتھا، یہِ کوٚت گژھِ؟ یا گژھِ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ، نتہٕ گژھِ بابس قبرِ پٮ۪ٹھ۔ جناب زہرا گٔے بابس قبرِ پٮ۪ٹھ۔ بابا، پَے چھے ژےٚ پتہٕ کیٛاہ کوٚر اُمتن چٲنۍ مےٚ سۭتۍ؟ صبت علی المصائب لو انہا صبت علی الایام صرن لیالیا۔ بابا، ژےٚ پتہٕ پیٚیہِ تیٖتۍ مُصیٖبت چانہِ کورِ، اگر دۄہن پٮ۪ٹھ پٮ۪ن رٲژ گژھنکھ بابا۔ ژےٚ پتہٕ پیٚیہِ تیٖتیٛاہ مُصیٖبت چانہِ کورِ۔ یہِ چھےٚ سۄ موج، ییٚلہِ کفنس منٛز تہِ ٲس، تمام آیہِ برونٛہہ کُن۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام تہِ آو، جناب زینب تہِ آیہِ برونٛہہ کُن، اُمہِ کلثوم تہِ آو، مگر سرکار سید الشہداء چھُنہٕ برونٛہہ کُن پکان کِہیٖنۍ۔ جناب حیدر کرار ووٚتھُس، یا حسین، ژٕ یِکھ نا پننہِ دٮ۪دِ نِش؟ دوٚپنس، نہ، بہٕ یِمہٕ نہٕ یِتھ پٲٹھۍ کینٛہہ، ییٖتِس کالس نہٕ دٮ۪د ژھانٛڈٮ۪م۔ کیٛازِ یہِ چھُنہ اولادس آسان اکھ عجیٖب شفقتا اکھ، أمِس وۄمیدا آسان، توقع آسان، بہٕ ییٚلہِ گرٕ یِمہٕ توتہِ کرٮ۪م موج آلو، یا دی آلوس جواب۔ یہِ اَمہِ وِزِ دپان، مےٚ کٔرۍ دٮ۪د آلو، مےٚ کٔرۍ دٮ۪د آلو۔ دپان، کفنٕکۍ بند مٕژرے یہِ۔ دپان، جناب زہرا سلام اللہ علیہا سٕنٛدۍ بازو درٛاے نٮ۪بر۔ میانہِ نوٗرِ دیٖدٕ، میانہِ حسین ولہٕ، ییٚتٮ۪ن تہِ کرے آلو، کربلا تہِ واتے پگاہ۔ عزادارانِ حسین، ییٚلہِ امام حسین تنہا وۄنۍ روٗد، کانٛہہ ما روٗدُس یاور، کانٛہہ ما روٗدُس انصارو منٛزٕ، کانٛہہ ما روٗدُس مددگارو منٛزٕ؟ ذوالجناح آو برونٛہہ کُن، ذوالجناح، مےٚ نِکھا میدان کُن، بہٕ چھسے وۄنۍ ٲخری سوٲرۍ، میانہِ پتہٕ چھُے نہٕ وۄنۍ کانٛہہ۔ ذوالجناح چھُ ہٮ۪وان کیٛاہ تام ونُن، بہ اعجازِ امامت ذوالجناحس آیہِ زبان، دوٚپنس، مولا، مےٚ چھےٚ اجازت، بہٕ ونہٕ اکھ کتھ۔ دوٚپُن، ذوالجناح، ون وۄنۍ، یہِ چھےٚ وۄنۍ ٲخری کتھ، ٲخری وِدا۔ ذوالجناح ووٚتھُس، مولا، راتھ اوس نہ شبِ عاشورہ شامس، راتھ یی ہے قیامت۔ دوٚپُس، قیامت کیٛازِ یی ہے؟ دوٚپنس، چٲنۍ دٮ۪د جناب زہرا ٲس نہ آمٕژ۔ تٔمۍ ووٚنُم، ذوالجناح، وَلہ بہٕ ہاوَے سۄ جاے، یَتھ جایہِ میون حسین گُرِ وٮ۪سرِ۔ دَپان چھُس، مولا، چانہِ دٮ۪دِ نیوٗ سُہ پانَس سۭتۍ، بہٕ پوٚکُس پَتہٕ پَتہٕ، چٲنۍ موج پٔچ برونٛہہ برونٛہہ، ہٲونَم سۄ جاے۔ دوٚپنَم، ذوالجناح، یہِ چھےٚ سۄے جاے، یَتھ جایہِ میون حسین گُرِ وٮ۪سرِ۔ مگر ذوالجناح، بہٕ ہا کَرے نصیحت تہٕ وصیت، وارٕ وارٕ ہا ؤلۍ زٮ۪ن میون گوٚبُر، ژےٚ نا چھے نہٕ پَے کمہِ امارٕ چھُم حسین روٚچھمُت۔ ژےٚ نا چھے نہٕ پَے کمہِ شوقہٕ چھُم حسین روٚچھمُت۔ ژےٚ نا چھے نہٕ پَے کمہِ لولہٕ چھُم حسین روٚچھمُت۔ عزادارانِ حسین، سُہ وقت تہِ ووت ییٚلہِ شمرِ ملعوٗنن سر جُدا کوٚر۔ دپان، اتھس کٮ۪تھ چھُ سرِ ابا عبداللہ۔ ہلال بن نافع ونان، مےٚ دوٚپ، امام حسین چھُ تریشہِ ہوٚت، امام حسین چھُ بۄچھِ ہوٚت، أمِس چھِ وُٹھ ہوٚکھمٕتۍ، بہٕ گژھٕ فراتس پٮ۪ٹھ، بہٕ انہٕ آب امام حسینہِ خٲطرٕ۔ مےٚ نیوٗ لۄکُٹ کوٗزٕ اکھ، بہٕ درٛاس فراتس کُن۔ مےٚ ییٚلہِ آب واپس اوٚن، مےٚ وُچھ شمرن کار تمام کوٚرمُت۔ شمرن اتھس کٮ۪تھ سرِ حسین، ووٚنمس، اے ملعوٗنا، ییٚتہِ تریش ہوٚت اوس، تریش ہوٚتُے کوٚرتھ ہسا سر جُدا، تریش ہوٚتُے مورتھا نا۔ مگر مےٚ وُچھ شمرس تھار ژامٕژ، شمرس وُچھِم نٹھ ژامٕژ۔ دوٚپمس، اے ملعوٗنہٕ، اگر أمِس مظلوٗمس سر کوٚرتھس جُدا، مےٚ وَن تھار کیٛازِ چھے؟ مےٚ وَن نٹھ کیٛازِ چھے ژامٕژ؟ شمُر ووٚتھُم تھارِ ہوٚتُے۔ ایا ہلال، کیٛاہ وَنے؟ ییٚمہِ وِزِ مظلوٗمس سر کوٚرمس جُدا، دٔچھِنۍ تہِ اوسُم آلو گژھان، کھووُر تہِ اوسُم آلو گژھان۔ کۄس تام بیٖب آیہِ، ونان چھَم، ایا شمرا، میٲنۍ گوٚبرن کیٛاہ چھُے ژےٚ کھیوٚمُت؟ حسینن کُس گۄناہ چھُ کوٚرمُت؟ عزادارانِ حسین، یہِ آیہِ سۄرگ ترٲیِتھ جناب فاطمہ زہرا۔ واز کربلا، واویلا، واویلا کران۔ دعاے فاطمہ زہرا سلام اللہ علیہا۔ مدد دِیِو لیکن۔ ہاے دگ بدنس تل لیل کران۔ یتھ فٲطمہ۔ جناب امیر المومنین جناب فاطمہ زہرا اتھ میت تل۔ کُس فریاد آسہِ دیُتمُت جناب فاطمہ زہرا؟ آیہِ تتھ بدنس تل لیل کران شتھ فٲطمہ۔ ٲسِس نالہٕ مَتہِ رٹان، نالہٕ ژھٹان، وایہِ منٛز یہِ کٔمۍ کوٚرُے کانو سۭتۍ پنجرے؟ تریشہِ ہتہِ کُہُنٛد پھُرُے خنجر؟ آ حسین ناو دِتھ لٔجیو، ٲسِس شفا کُلٮ۪ن بیٖٹھ دِوان یِمن داغ چھِ۔ تَمہِ وِزِ کۭتیٛاہ کٔرۍتھم عرصہٕ رے، ییٚلہِ اوسُے کران جُدا نو زندہ عباس پہلوان، نو زندہ علی اکبر، تس دِہس ناد، جناب زہرا سلام اللہ علیہا کُس فریاد دیُتمُت۔ آ پوٚترو۔